السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ سٲری دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست افسوسناک واقعہس متعلق کتھ کرن وٲلۍ، یعنی کشمیٖرُک اکھ بوے، ییٚمِس زن ناو اوس عنایت بھائی۔ عنایت بھائی اوس اننت ناگُک روزن وول۔ 4 رٮ۪تھ برونٛہہ اوس یہِ پننہِ گرِ گوٚمُت مِسِنگ، یعنی أمۍ سٕنٛدِس بارس منٛز ٲس نہٕ کانٛہہ انفارمیشنٕے۔ مگر دوستو، آز آیہِ بڑٕ دُکھٕچ خبر کہِ أمۍ سٕنٛز باڈی آیہِ لبنہٕ پہلگامس منٛز، یعنی أمۍ سٕنٛز باڈی ٲس ڈِکمپوز گٔمٕژ۔ یہِ چھِ بڑٕ دُکھٕچ کتھ۔ دوستو، یہِ چھُنہٕ پوٗرٕ پتہ کینٛہہ عنایت صٲبس سۭتۍ کیٛاہ واقعہ سپدیو، یہِ مورا کٲنٛسہِ یا پانہٕ کوٚرا أمۍ کینٛہہ۔ فی الحال ہٮ۪کو نہٕ اتھ بارس منٛز أسۍ کِہیٖنۍ ؤنِتھ۔ اتھ پٮ۪ٹھ چھِ فی الحال پُلیٖس طرفہٕ انویسٹیگیشن چلان۔ وۄنۍ چھُو تۄہہِ میانہِ طرفہٕ یِہوٚے رِکویسٹ کہِ زیادٕ گژھِ نہٕ اورٕ یورٕ پھیرُن کینٛہہ دوستن سۭتۍ یا بیٚیہِ کٲنٛسہِ سۭتۍ، کیٛازِ کہِ دوستو، یتھ دُنیاہس منٛز چھِنہٕ کٕہٕنۍ تہِ پنُن۔ یتھ دُنیاہس منٛز چھِ سٲری لُکھ مطلبی، کٲنٛسہِ نیرِ پنُن مطلب، سُہ چھِ پتہٕ ہوکُن دِوان ٹھِل۔ اتھ بارس منٛز اگر تۄہہِ کانٛہہ راے آسیو یا کانٛہہ انفارمیشن، تُہۍ ہیٚکِو کمنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔